ؤنۍ تو جِناب یہِ چھُ سورُے غلط گرِ بِہِتھ دِتھ کانٛہہ تہِ وَنہِ کیٚنٛہہ یُس گراوُنٛڈَس منٛز آسہِ حقیٖقت آسہِ تِم چھِ وَنان ہے ییٚمیُک سیٖزَن حظ چھُنہٕ ییٚتہِ کِہیٖنۍ یہِ چھُ بَہوٲنی رٮ۪تَن موجر مِلان بَہوٲنی رٮ۪تَن ترٛٮ۪ن جایَن اَسہِ ییٚتہِ ژورَن جایَن مان ژٕ وٕنکٮ۪س مہاراشٹرا ایم پی تہٕ آندھرا وٕنکٮ۪س یِوان ییٚتہِ حظ ڈِگری وٕنکٮ۪س آسان 30 پٮ۪ٹھ 40 ڈِگری جِناب اَتھ چھِ مان ژٕ ٹایم آسان پَنُن 60 ڈیز 72-80 ڈیز یہِ چھُ تَیار ٹیمپریچر وجہ سۭتۍ گژھان ٹیمپریچر وۄنۍ چھِ یہِ وَنان ایز اےٚ مان ژٕ یَتھ حظ چھِ اِنجَکشَن یِوان کَرنہٕ مگر یہِ حظ چھُ سَفر اَسہِ مان ژٕ 2 دۄہَن ہُنٛد تَتہِ اگر خۄدا نہ خاص اَتھ اِنجَکشَن کَرو نہ 30 گٲنٛٹہٕ اَتھ نیرن نہٕ 6 گٲنٛٹہٕ کینٛہہ 10 گٲنٛٹہٕ نیرن نہٕ اَتھ کِہیٖنۍ یہِ گژھِ سورُے آب یہِ دٔلیٖل آسہِ ہا اگر یِم بَہوٲنی رٮ۪تَن اوس واٹر میلان یِوان اَمہِ ڈاکٹرَس منٛز کیٛازِ ووٚنُن ڈیسمبرَس منٛز یا نَومبرَس منٛز کیٛازِ ووٚنُن یا جَنؤری منٛز کیٛازِ ووٚنُن بہٕ چھُس وَنان سونٛچ یِمو مَے مُبارک چھُ عظیٖم شان سٲری چھِ اَتھ منٛز پَلان غریٖب موٚزوٗر ہر کانٛہہ چھِ ڈاکٹر صٲب اوس کھسان بِہِتھ پَنٕنہِ گَرِ تٔمۍ تُل تہٕ دیُتُن فیس بُک یِتھ پٲٹھۍ سُہ اوس مان ژٕ وَنان ییٚتہِ چھُنہٕ سیٖزَن کِہیٖنۍ ییٚتہِ کُس سیٖزَن آسہِ اَمیُک بہٕ چھُس وَنان پَنجاب چھُ یا جوٗن یا پَنجاب چھُ سیٖزَن یا جَلندَر تَتھ چھُ جوٗنَس منٛز تَتھ چھُ وٕنہِ دٲرِ یہِ چھُ یِوان آندھرا ایم پی مہاراشٹرا تَمہِ پٮ۪ٹھ گژھِ گُجرات تَمہِ پٮ۪ٹھ گژھِ یِوان بینٛگلور ییٚتہِ ڈِگری چھِ آسان 30 پٮ۪ٹھ 40 تُہۍ ہیٚکِو تَتہِ کٔرِتھ یِم وٕچھِتھ یہِ چھُ سورُے اَپُز فیکٹ اَتھ چھُنہٕ کانٛہہ مِثال نۄقصان نہ اِنجَکشَن نہ کینٛہہ بہٕ چھُس پانہٕ روزان بہٕ چھُس گَرِ آسان مِثال بہٕ چھُس کھٮ۪وان اِفطار کَران اَمی ہٮ۪نٛڈلَن سۭتۍ اگر خۄدا نہ خاص یہِ چھِ روزدٔری اگر یہِ ڈوٗل چیٖز آسان أسۍ کھٮ۪مو ییٚتہِ ہر کانٛہہ مِثال بہٕ کھٮ۪مہٕ پانہٕ گۄڈٕ بہٕ چھُس بہٕ پانَس کَرٕ بہٕ اٮ۪کزامپٕل وٕنیُک تام کوٗتاہ نۄقصان آسیو تۄہہِ گوٚمُت چھُنہ یہِ چھُ خربو منٛز نۄقصان آز بہٕ کَرورَن منٛز کَرور خربو منٛز چھُ یہِ نۄقصان یہِ چھُنہٕ واپَس بٕے یوت کِہیٖنۍ آرٕتۍ یَس یہِ چھِ سٲری موٚزوٗر ووٚزوٗر مِثال یِمَن عیال چھِ تِم گٔے سٲری پیٖتھ پَتہٕ کیٛازِکہِ یِمو دُنیاہَس مِلے کَتھ وٕنکٮ۪ن اوترٕ آز اوس ڈاکٹر راتھ یُس پَٹنیُک ڈاکٹر اوس سُہ اوس وَنان ہے نہ حظ خبر مےٚ چھُنہٕ یہِ پٲٹھۍ پانَس تیٚلہِ تٔمۍ گیوا دٲرِتھ یَتھ منٛز یِتھ پٲٹھۍ مےٚ وَن تہٕ کانٛہہ تہِ چیٖز یُس آسہِ پھل آسہِ یَتھ ترُس یی کَرَن سُہ روزِ نہٕ کِہیٖنۍ یہِ چھُ 3000 کِلوٗمیٖٹَر یِوان تَتہِ پٮ۪ٹھ یہِ چھِ 2 دۄہ لَگان گاڑِ مےٚ اَسہِ چھِ کِراے 2.5 لَچھ رۄپیہِ 3 لَچھ رۄپیہِ آسان کِراے اَسہِ یہِ چھُ اگر اِنجَکٹ یی کَرنہٕ سُہ یہِ چھِ 6 گٲنٛٹَن منٛز گژھِ تٔتی 6 گٲنٛٹہٕ 8 گٲنٛٹہٕ نیرِ تَتھ تَتھ نیرَن 3000 کِلوٗمیٖٹَر کیٛاہ یہِ چھُ 6 دۄہَن واتان یور لُکَن خٲطرٕ کیٛاہ مٮ۪سیج روز لُکَن چھِ أسۍ دِوان مٮ۪سیج تُہۍ مہٕ پینِک پینِک چھُنہٕ گژھنہٕ ضوٚرَتھ کِہیٖنۍ اَتھ چھُنہٕ کِہیٖنۍ مِلان تُہۍ کھیٚیِو بِنا وَسواس گۄڈٕ پٔشرٲیِو خۄدایَس پَتہٕ وٕچھِو تُہۍ اللہ تعالیٰ سٕنٛدِس فضلَس أکیٛاہ أمۍ کَران چھِ ٹٮ۪سٹ کَران یا کیٛاہ کَران تَتہِ نیرِ یہِ نارمَل تُہۍ وٕچھِو اِنشاء اللہ رحمٰن وۄنۍ گوٚو مگر اَسہِ گوٚو اَمہِ سۭتۍ واریاہ نۄقصان کیٛازِکہِ اَمہِ سۭتۍ گٔے سٲری گٔے مِثال اگر مِثال کِہیٖنۍ سورُے گٔے مِثال کانٛہہ سٲری چھِ کھوژان ہے نہ ڈاکٹر صٲبَن ووٚن یہِ اَہن حظ ڈاکٹر صٲب صابَن تٔمِس حظ سُہ گوٚو یور یُن ٹیٖم 10 دۄہ برونٛٹھ اوس تٔمِس ٹیٖمَس ہے نہ حظ یَتھ چھِ اَسہِ اوس ییٚلہِ بیرَن منٛز پرٛیزِڈٮ۪نٛٹ اوس تٔمِس اوس نہٕ کَتھ کَرٕنۍ ہے وَلہٕ حظ یَتھ سٮ۪مپٕل تُلُن ییٚلہِ آسہِ أسۍ کیٛاہ چھِ لُکَن مارنہٕ خٲطرٕ آمٕتۍ یور ییٚلہِ تِژھ دٔلی أسۍ کَرو مالٕے بنٛد أسۍ اَنو نہٕ مالٕے یور اَسہِ چھِ کِراے دِژمٕژ مِثال وَنان أکیٛاہ 7 لَچھ 8 لَچھ رۄپیہِ چھِ اَسہِ گاڑِ یہِ چھِ سورُے پَدایتی یُس وٕنکٮ۪س یہِ مال کٕنان مان ژٕ یہِ یَتھ قۭمَتھ اوس مان ژٕ 100 رۄپیہِ تَتھ چھِ نیران 10 رۄپیہِ یَتھ قۭمَتھ اوس مان ژٕ 62 رۄپیہِ تَتھ چھِ گژھان 80 رۄپیہِ یِم ہٮ۪وٲنی چھِ کٕہٕنۍ سٲری چھِ پَنٕنہِ کیٛاہ نہ حظ اَتھ منٛز چھِ ژھٕنہٕ کِہیٖنۍ یِمو پھُرو آفر کیونکہِ اَمہِ سۭتۍ گٔے زیادٕ بےٚ روزگٲری ییٚتہِ أسۍ چھِ وۄنۍ یِمن وَنان اگر یِمن اوس ڈاکٹر صٲب یور یی نہ ٹیٖم اَسہِ بٕتھِ کیٛاہ کٔرِنۍ یِن ییٚتہِ سیمپٕل اَسہِ کٔرِنۍ ٹیٖم چھِنہٕ یور یِوان سیمپٕلِنٛگ کَرنہٕ خٲطرٕ کیٚنٛہہ یَتھ کیٛاہ کَران سیمپٕل یہِ چھُ سورُے نارمَل اَتھ منٛز چھُنہٕ کِہیٖنۍ بہٕ وَنہٕ یِم چھِ کۭژاہ سِٹیٹ چھِ یَتھ یِم حظ چھِ أسی یٲتۍ کھٮ۪وان مان ژٕ 32 سِٹیٹٕس کُنہِ جایہِ چھُنہٕ اِشوٗ کیٚنٛہہ صرف اِشوٗ بَنٲیِو ییٚتہِ سرینگرَس منٛز مےٚ باسان ایٚکٕسپوٹ ڈاکٹر ییٚتی ییٚتہِ تیٚلہِ چھِنہٕ یِم اِنٹرنیشنَل یِم ڈاکٹر کِہیٖنۍ تیٚلہِ چھِ تِم مین گَوِ ڈاکٹر اورٕ تہِ حظ یہِ چھُ یہِ اوس ڈاکٹر اِنٹرنیشنَل گوٚو تۄہہِ نِش چھُنہٕ یِوان ٹیٖم تہِ کیٚنٛہہ اِنویسٹِگیشَن کَرنہِ یعنی اَتھ چھا مِلاوَٹ کیٚنٛہہ کِنہٕ تِم چھِنہ یِوان اگر مِلاوَٹ آسہِ تیٚلہِ چھِ مجبوٗر تِم چھِنہ یِوان یور آ بیا آپ آیا ہمارے پاس ہے جی ضروٗر ہم آیا آپ کے پاس کیونکہ ہمارا ریل ہے ہمارا نارمل ہے دیکھو مےٚ یہِ سُہ گوٚو بیچ رہا ہوں سب لے رہے ہے نارمل ہے نارمل حساب کے نارمل حساب سے لے باقی اس میں کوئی بھی اِنجَکشَن نہیں ہے وہ مِثال یہِ افواہ پھۄلایے باقٕے مےٚ ہر ایک ہر ایک عوام کیوں کہتا ہے پینِک ہونے کی ضروٗرت نہیں ہے یہِ سب فیک ہے بِنا وسواس آپ کھایے اللہ کے بھروسہ پہلے اس پہ بھروسہ پھر ہمارے پہ اگر مِثال یہ مِثال انہوں نے ایک حساب سے ہمارے لیے لات ماری ہمارے پیٹ پر مٹ اب ہم ڈاکٹر مِثال التجا کرتے ہیں اللہ حکام سے کرتے ہیں کام وہ ہمارے پاس آئے
سیمپل لے رہے ہیں ہمارے سامنے وہاں پہ اس میں کرے ہم بھی دیکھیں اس میں کیا ہے یہ گھر میں بیٹھ کر انہوں نے دیا ایسے یہ چلتا ہے ایک غریب کے لات مار رہے ایک پیٹ پر مثال یہ 12 مہینے ہوتا تھا اگر دسمبر میں اس نے کیوں نہیں کہا اب تو ہم ہیوج میں لاتے ہیں اسے کیونکہ رمضان کا مہینہ ہے اس میں ہم کوانٹٹی زیادہ لاتے ہیں نہیں تو آلموسٹ یہ دسمبر کا تھا نومبر اس میں یہ ڈبے میں آتا تھا پانچ مثال 6 پیس اور 4 پیس والا یہ 12 مہینے ہوتا ہے مگر یہ یہاں پہ نہیں ہے یہ اس وقت ہے آندھرا میں ایم پی میں مہاراشٹر میں کیونکہ وہاں پہ ٹیمپریچر کا ہائی ہوتا ہے 30 to 40 degrees میں اسی وجہ سے وہاں پہ اور اس کا ٹائم ہوتا ہے بھی مثال دھانے کا مثال تربوز کا کسی کا 60 days میں تیار پورا ہوتا ہے کسی میں 72 کسی میں 80 باقی یہ ایجیکٹ ویجیکٹ انجن یہ سب فیک ہے ٹھیک ہے سر تھینک یو سر تھینک یو سر تو ناظرین ان کا یہی کہنا ہے یہاں پہ کوئی ایکسپرٹس نہیں آئے یہاں پہ ٹیسٹنگ نہیں ہو رہی ہے جو کچھ بھی ہے وہ کچھ افواہیں ہے اگر ہے کچھ بھی تو منڈی میں آئے یہاں پہ ٹیسٹ کیجیے